İşi söylüyor. Söylüyor açısız. Açın kun nijayı speed breaker. Açın kun nijayı anigır. Açın kun nijayı hırır. Açın kun nijayı anigır. Yıvakç nap nap karvi. Yıvakç roşun. Yıvakç tabna. Kısa tabna. Şerhü sünne ki hava. Bari vay diker Baz bin Sariya. Radiyallahu ta'ala. Taraftukum alal mahaccetil bayza. ليلها كالنهارها لا يغيب عنها من بعدها لكم أين الجيار النطر الموطي تطوى تبت يمش روطر تدولي من بجه نب نب كرمين من يسمى تشم روطر تكت روطر تكر بيان جناب محمد رسول الله صلى الله عليه وسلم السيدة شنب أصلا نفسه نماز نبارد أتمشنا سيدة كارد پٔتھۍ کِنۍ چھِ تھاوان أسۍ کھۄرِ زٕ رَلٲیِتھ کھۄرِ زٕ چھِ تھاوان أسۍ رَلٲیِتھ سجدَس منٛز. یہِ چھو پَتہ یہِ کٔمۍ کوٚر بیان؟ یہِ کوٚر ماجہِ بیان أم المؤمنین عایشہ صدیقہ رضی اللہ عنہا. راتھ کیُتھ ٲسۍ نٮ۪ماز میٲنِس حُجرَس اَندر قٲیِم کَران اَدا کَران محمد رسول اللہ زوٗٹھ ٲسۍ کَران بید اوقاتَن اَندر سجدے نماز. تُہنٛزِ ماجہِ اوس گژھان تشویٖش ہتاے اُمت چہِ موجہِ ژٕ مہ گٔیَکھ مۄنٛڈ روحِ مُبارک مہ کوٚر پرواز محمد رسول اللہ صلی اللہ علیہ. یہِ کٔمِس اوس گژھان خیال؟ چانہِ تہٕ میانہِ ماجہِ. ماجہِ کیٛاہ اوس ناو؟ عایشہ رضی اللہ تعالیٰ. بہٕ ٲسٕس بامبران ییٚلہِ زیوٗٹھ طویٖل سجدے مُبارک اوس کران محمد رسول اللہ صلی اللہ علیہ. بہٕ ٲسٕس دِوان یِتھ پٲٹھۍ اَنہِ گَتہِ اِنسان اَکہِ لَٹہِ رَلیو میون دستہِ مُبارک تِہنٛدِ پایہِ مُبارکن سۭتۍ اَما مےٚ وٕچھ سجدے مُبارکس اَندر پَنٕنۍ پایہِ مُبارک اَمہِ انداز رَلٲیِتھ محمد رسول اللہ صلی اللہ علیہ. پَتہٕ ییٚلہِ سلام ٲسۍ پھِران پیغمبر صلی اللہ علیہ وسلم دَپان ٲسۍ عایشہ ژٕ کیازِ بامبرے؟ مےٚ حظ دوٚپ مۄنٛڈ مہ گٔیَس یا رسول اللہ صلی اللہ علیہ وسلم روحِ مُبارک مہ گوٚو تُلُن پرواز کَران یا رسول اللہ صلی اللہ علیہ. کیٛاہ زیوٗٹھ ٲسۍ دِوان سجدے مُبارک جِنابِ نبی برحق؟ اَوَے ژٕ کرٛٮ۪کھ نیٖرِتھ ییٚمہِ جماعت کِس أکِس سپوٗتَس غلام نبی مُبارک سٲری پٔرِو رحمت اللہ. تٔمِس ٲسۍ وَنان نَبہٕ کُمِر ترٛالٕکۍ آسہِ نہٕ زانَن واریاہ. کیٛاہ ٲسِس وَنان نَبہٕ؟ نَبہٕ کُمِر ٲسۍ تٔمِس وَنان. تٔمۍ ییٚلہِ یِم سیٖرت تہِ گوشہِ پٔٹۍ تہٕ تٔمِس ژٕ کرٛٮ۪کھ نیٖرِتھ دوٚپُن راتھ کیُتھ وَتھُن ٲس تہجُد پَرُن ٲس راتھ کیُتھ وَتھُن ٲس تہجُد پَرُن ٲس منٛگہٕ منٛگہٕ کَرُن ٲس قۄربان لَگہٕ منٛگہٕ منٛگہٕ کَرُن ٲس قۄربان لَگہٕ. سجدے مُبارک تہِ طویٖل، قیامِ مُبارک تہِ طویٖل، رُکوعِ مُبارک تہِ طویٖل اور کِرَت تہِ طویٖل مگر اَتھ سۭتۍ سۭتۍ حُجرَس ڈوٗنَس نالَن شیرنَس. رَٹھ سُنٛد کِس مُسلمانَس اِسلام آباد کِس مُسلمانَس سیرت. نٮ۪ماز تہِ گٔے پوٚز، روزٕ تہِ گٔے پوٚز، سحری تہِ گٔے پوٚز، اِفطٲری تہِ گٔے پوٚز. ییٚتہِ نہٕ شامَن خانٛدارنہِ چوک تہِ تَتہِ ٲس نوٗن چھُ کَم. ییٚتہِ نہٕ شامَن خانٛدارنہِ چوک تہِ دَپہِ حظ لیٚدٕر چھِ کَم ژوٚٹ چھِ کَمزور بَنٲیِتھ. سۄ تہِ ٲس سَدہَن گَنٹَن روزدَر ژٕ تہِ روزدَر. ییٚلہِ دَپان چھُو لَکٕٹۍ گانہٕ لَگُم فی رسول اللہ اُسوَت الحسنہ تیٚلہِ بٔنۍزِ گَرِ چٮ۪ن کامٮ۪ن منٛز سادَن وول پَنٕنٮ۪ن گَرَن منٛز. تیٚلہِ بٔنۍزِ گَرچٮ۪ن کامٮ۪ن منٛز سادَن وول پَنٕنٮ۪ن. یہِ چھُنہٕ ہَتَک کینٛہہ، یہِ چھِ سیٖرت، یہِ چھِ سیٖرت جِنابِ نبی برحق
sallallahu aleyhi ve sellem. Mübarek zaman gelmanda bulunan Hoca Resulünüz nalan şiiriniz. Cemal-i Mustafa çileşim sadi siyalı bu bir zaman. Sarip bu diyor Rahmetullahi. Edil pekat trağı agar bu oruyor gaz mı? Hoyzu ya cavet sabkayt orayız. Agar bu oruyor gaz. Gazi maktı mançı maktı trağı rabbe kalim. Cemal-i Mustafa işleşim sadik siyal kurdi sabah. Emiş oldu. Hücre mübarek sandırız. İndir katın Ayşe Siddika. Radiyallahu teala. Annes kurbanı mübarek sus. Şeran dev divan Muhammed Resulullah. Sallallahu aleyhi ve sellem. İmçi dev divan sandırır. Kurbanı mübarek şerin sandırır. جبین مبارک اس پر گوار کی مبارک نمودا عائشہ کی اندر سے بڑا بڑا دیوان تو بھی مبارک اس پر نظر آنا درا اللہ کیا منظر ہے اسی ہے چون تم میں موچ اندر سے بڑا بڑا روی مبارک اس پر نظر آنا درا مش آن روی اس نور برتیس نندوانیس تاج ورشان مولوی انور فکر ہے مولوی انور ہم تسنور برتیس نند بانیس تاج ورشاس جبریل باونی آس کیا اسرار مدین پت کیا سب سلی پری بدد گئی دور نپ نپ لوگ کرنے افتا بی ماتا محمد رسول اللہ ہم انس کا شروع کرتے من سل پرین بدد مون سنن اہل یکینو کار لوگ جلو تراؤنی سون مذہب دار مدین یم چشم لوسم نظر دیوان حال نا اللہ یم چشم لوسم نظر دیوان حال نا اللہ تم سرو وچھا یم گنی سرشار مدین اس یل گریب اس تن آسل دیتن دل اس تس لے تمہن کر ہوش انور توش حرا موش موکر زا در خواب گت سہا یا پکن دیمان جبینی مبارک اس کو نروی مبارک اس کو نظرہ نظرہ وڑا وڑا دیم دل دیمان ہے دیل اور کی مبارک چمکیو جبینی مبارک اس کو ہم ساو اوش چشمانی مبارک کو آئی شاہ اس رضی اللہ تعالی فرمو سائشہ کیا تلی روادہ نہیں کیا شاہ تم کی ناز شم خوشی ہوں دوش یا رسول اللہ فرمو سائشہ کیا تلی تم جبینی مبارک اس پر گور کئی مبارک ممودار میں انہوں حجر چمکیوں زمزادہ یا رسول اللہ تو جو روئی مبارک ہو چی یہ تابنہ کی غیزن دوبالا ذرگو اتمز اضافہ ہے میں پہ یار دوری جاہلیت و شعر ابو کبیر حضنی اگر سو زندہ ایسے ہے تیمز گیسین پنیس محبوب استعلیق کر مشرب گئی یہ چچو جس روئی مبارک اس نظر پرائی تھی یا رسول اللہ صل اللہ علیہ وسلم